اسہِ کیٛاہ کوٚر بڑٮ۪ن سۭتۍ؟ اسہِ کیٛاہ کوٚر بُزرگن سۭتۍ؟ تۄہہِ آسہِ سوشل میڈیا وُچھمُت، پٔتمِس ہفتس اندر گوٚو واریاہ وائرل۔ ساؤتھ کشمیرس اندر چھُ یجبیٲرِ سۭتۍ پازل پوٗر ونان تتھ۔ تتہِ آو اولڈ ایج ہاؤسُک اکھ ویڈیو، دل those video, ییٚتہِ اکھ بُزرگ اوس کُرسی پٮ۪ٹھ بتہٕ کھٮ۪وان، ییٚمۍ نہٕ برابر بتہٕ تہِ کھیوٚو۔ أمِس اولڈ ایج ہاؤس وٲلۍ ٲسۍ ونان، "بیٚیہِ کھٮ۪کھا؟ بیٚیہِ ما چھُے کینٛہہ ضروٗرت؟" ہاے افسوس تِمن اولادن، یِمو اولادو پنُن مول پانس نِش روٚٹ نہٕ، یِمن اولادن پننِس مٲلِس خدمت کٔرِتھ جنت توٚگ نہٕ زینُن کینٛہہ۔ افسوس ٲسِن تِمن، افسوس چھُ تِمن۔ اور یِمن دیُت بد دعا رسول اکرمن صلی اللہ علیہ وسلم۔ دعائے کھتۍ منبرِ مبارکس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، نستہِ أژنس رب، دبہٕ لگِنس۔ یہِ اوس دعا کران جبریل امین علیہ الصلوۃ والسلام، آمین اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ دعاہس چھِ حض کانٛہہ شک، یہِ دعا آسہِ نہٕ قبول گوٚمُت؟ یِمن اندر فرمووُکھ ترٛیٚیو شخصو اندر اکھ سُہ شخص، ییٚمۍ مول موج لوٚب مگر خدمت کٔرٕن نہٕ مٲلِس ماجہِ کینٛہہ۔ ہاے افسوس تٔمِس اولادس، ییٚمۍ پنٕنۍ مول، پنٕنۍ موج اولڈ ایج ہاؤسس اندر ترٲو۔ اور یہِ چھُ اتہِ آسان ترسان۔ اور یِہوٚے جوان چھُ انسانیتس یہِ پیغام دِوان، بہٕ چھُسو فادرز ڈے مناوان یا مدرز ڈے مناوان۔ چٲنِس اتھ کردارس چھُ اُف تہٕ تُف، چٲنِس اتھ کردارس چھُ گندگی یِوان۔ ژٕ چھُکھ واریاہ گِران انسان، ییٚمِس مٲلِس تٔج نہٕ قدر کرٕنۍ، ییٚمِس ماجہِ تٔج نہٕ قدر کرٕنۍ کینٛہہ۔ یُتُے یوت نہ حض، مولوی صٲب چھُ سوشل میڈیاہس پٮ۪ٹھ نژان، نعرٕ چھِ دِوان مُسلمان۔ نعرٕ دِنس اندر چھُ اکھ بُزرگ یِوان، کتھ مکتبہ فکرس سۭتۍ چھُ، اسہِ چھُنہٕ تتھ سۭتۍ۔ بُزرگ اکھ چھُ برونٛہہ کُن یِوان أمِس مولوی صٲبس مُصافہ کرنہٕ خٲطرٕ۔ یورٕ چھُ جوان أمِس بُزرگس دکہٕ دِوان، انا للہ و انا الیہ۔ یہِ چھُ درٛامُت قومس نصیحت کرنہِ۔ یہِ چھُ قومس ونان، بہٕ کرہو تۄہہِ وعظ و نصیحت۔ مگر أمِس چھُنہٕ بُزرگن ہُنٛد احترام۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "لیس منا من لم یرحم صغیرنا و یوقر کبیرنا۔" فرموکھ، اسہِ سۭتۍ چھُس نہٕ واسطے ییٚمۍ نہٕ لۄکٹٮ۪ن پٮ۪ٹھ شفقت ورتٲو، مٲلِس ماجہِ تہِ احترام، مگر اولادن پٮ۪ٹھ تہِ ٲسۍزیو رحم و کرم کران، لۄکٹٮ۪ن بچن پٮ۪ٹھ ٲسۍزیو رحم و کرم کران، مگر جوانو، ہمشیرو، پننٮ۪ن بُزرگن ٲسۍزیو کران احترام۔ یہِ چھُ مول موج، یہِ چھُ جنتُک ڈیٖڈوان چانہِ خٲطرٕ۔ اور تاریخ چھِ لیکھان، ییٚلہِ اَکہِ دۄہ أکِس بُزرگس، غالباً چھُ نیٹس اندر کھسان، برصغیرٕکۍ أکۍ عالمن چھُ لیوٚکھمُت کِتابہِ اندر، لقمانن ووٚن علیہ الصلوۃ والسلامن پننِس گوٚبرس، جنت منٛز ان میٚژِ ٹُکڑا اکھ، میٚژِ مۄٹھ اکھ۔ یہِ گوٚو، أمۍ تُج ماجہِ ہٕنٛدٮ۪ن کھۄرن تل میٚژِ مۄٹھ تہٕ أننِس۔ دوٚپنس، "یہِ کتہِ أنِتھ؟" دوٚپنس، "یہِ أنۍ مےٚ جنتہٕ منٛز۔" تٔمۍ دوٚپُس، "کتہِ؟" دوٚپنس، حدیث چھُ آمُت، بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، ماجہِ ہٕنٛدٮ۪ن کھۄرن تل چھُ جنت۔ یہِ چھُ دپان جوان، کھۄرن تل چھُ جنت، مےٚ کیٛاہ کھۄرن لویہِ سا؟ بہٕ چھَس کلس لایان۔ ہاے افسوس تِمن جوانن، یِمن نہٕ مٲلِس تٔج قدر کرٕنۍ کینٛہہ۔ ہاے افسوس تِمن جوانن، کورٮ۪ن، یِمن نہٕ ماجن توٚگ احترام کرُن کینٛہہ۔ بیان کوٚر رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، "رضا الرب فی رضا الوالدین۔" رب چھُ رٲضۍ ییٚلہِ مول موج چھُ رٲضۍ۔ "وسخط الرب فی سخط الوالدین۔" رب چھُ ناراض اگر مول موج چھُ ناراض۔ ییٚمِس رب گژھِ ناراض، سُہ چھُ ہلاکتس منٛز۔ تٔمۍ سۭتۍ چھِ ہلاکت یقینی، واللہ العظیم۔ أمۍ سٕنٛدِس ہلاکتس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ شک۔ ییٚمِس مُسلمانس مول آسہِ ناراض، موج آسہِ ناراض۔ بُزرگن گژھِ احترام کرُن۔ بُزرگن خٲطرٕ گژھِ دعا منٛگُن ربس، اے سانہِ ربہٕ، اسہِ پوشناو بُزرگن ہُنٛد سایہِ۔ عموٗمی طور آسہِ تۄہہِ بوٗزمُت، پرٛٮ۪تھ کُنہِ علاقس تہٕ پرٛٮ۪تھ کُنہِ بستی منٛز أسۍ چھِ یی ونان، دپان، نہ حض، پرٛٲنۍ ٲسی رٕتۍ واریاہ۔ دولت نہ حض ٲسٕکھ نہٕ ییٖژاہ، مگر سکوٗن اوسُکھ، مگر آرام اوسُکھ۔ اطمینان اوسُکھ، آز چھُ آرامٕے روومُت، آز چھُ سکوٗنٕے روومُت، آز چھُ اطمینانٕے روومُت۔ کیازِ اَسہِ کوٚر نہٕ بُزرگن احترام۔ یہِ بُزرگ ما آسہِ بد دُعا دِوان، ییٚمۍ أمۍ جوانن مول ترٛوو اولڈ ایج ہومس اندر؟ یہِ مول کیٛاہ آسہِ أمِس اولاد سٕنٛدِ خٲطرٕ منٛگان؟ یہِ آسہِ نا أمِس ووہ ووڑ کران أمِس اولادس؟ حال حالٕے چھُ سرینگرس اندر، اوترٕ اوس اکھ سون مولوی صٲب بیان کران، اکھ اولاد ییٚمہِ مولوی صٲبس سٲنِس ووٚن، "میانہِ خٲطرٕ کر دُعا۔" کیازِ؟ ماجہِ کوٚرُم بد دُعا۔ تٔمۍ دوٚپ، "نہ، نرِ کٔرنے دود۔" شوٹھس کوٚرُن تیوٗتاہ نرِ دود، نٔرٕے پیٚیہِ ژَٹٕنۍ۔ یہِ چھُ ماجہِ ہُنٛد دُعا۔ اتھ فرموو رسول اکرمن صلی اللہ علیہ وسلمن فرموو، کینٛہہ دُعا چھِ تِم آسان یتھ نہٕ اللہ تعالیٰ ہس تہٕ بندس درمیان پردٕ تہِ چھُ حٲیِل۔ سُہ گوٚو دعوت المظلوم، مظلوم سُنٛد دُعا۔ اور بیٚیہِ مٲلِس ماجہِ ہُنٛد دُعا پننِس اولاد سٕنٛدِ خٲطرٕ، اتھ تہِ چھُنہٕ پردٕ حٲیِل آسان۔ یہِ مول موج منٛگہِ اولاد سٕنٛدِ حقس اندر، تہِ کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ۔ اوے پزِ اولادن خیال تھاوُن، یِمن پزِ پننٮ۪ن زِٹھٮ۪ن احترام کرُن۔ اگر نہٕ کِہیٖنۍ آسہِ نا، واللہ، اگر ژےٚ مول کری نا صُبحس دُعا، دپی، "گژھ میانہِ اولادٕ، او رب، دیٖنی دُنیہٕچ تمام خوشی۔" اگر نہٕ کِہیٖنۍ دولت آسی، دِل چھُے اطمینانس اندر، مےٚ کوٚر مٲلۍ دُعا، مےٚ کوٚر ماجہِ دُعا۔ ژےٚ چھُے نہٕ غم تہٕ پریشٲنی آسان۔ یِم غم تہٕ پریشٲنی چھُے کاسان ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔